یہِ اوس عبدالغفار آمُت أمِس غلام دِنَس منٛز، یُس تٔمِس سُہ بوے چھُ لۄکُٹ ہیوٗ۔ ژٕ کیٛاہ چھَکھ وَنان؟ ہتا ٹاٹھا، کیٛاہ گوٚوُے ژےٚ؟ تہٕ سُہ ہا کَتہِ کوٗر، بہٕ کَتہِ کوٗر، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ شاید سُے میٛانہِ خٲطرٕ وَتھِ۔ ناے تہٕ گوٚبری، آسُن چھُکھ نا؟ اللہ تعالیٰ نے پَزِ۔ واے خۄداے، سَخ تھوٚکُس اورٕ۔ گرمہٕ بَلاے چھےٚ، خبر یہِ کوٗر کَتہِ چھےٚ؟ تۄہہِ گوٚبری ترٛیشہِ گِلاسا اَکھ اَن اورٕ۔ آے خۄدایا، اوہ، اوہ، اوہ۔ کم گرم چھےٚ۔ ڈاکٹر صٲب۔ گوٚبری، پلیٹٕچ نہ ٲس نہٕ ضروٗرت۔ وَلہٕ کینٛہہ نہ چھُنہٕ۔ ٹاٹھا، ژٕ کَتہِ اوسُکھ؟ ہے گوٚبری، بہٕ ہا گٔیَس کھاد اَننہِ۔ مےٚ دوٚپ، یَتھ ہاکھ چَمنَس ترٛاوو۔ تہٕ ٹاٹھا، تَلہ کۄس پریشٲنی چھے ژےٚ نار ژھُنُتھ زٔمیٖنَس؟ ژٕ اَنہ پانَس صحت چھُے نہٕ ٹھیٖک، ژٕ کیٛاہ کَران یہِ زٔمیٖن زٔمیٖن؟ ہے ناے گوٚبری، پَکان کَتہِ گژھو مجبوٗر؟ ہمساین وَننہِ ہاکھ تھوٚپا اَکھ دِیِو۔ وَلہ کینٛہہ نہ چھُنہٕ، مے ؤنۍ زِ ہا بٕے اَنہٕ ہا۔ ہے ناے گوٚبری، مےٚ دوٚپ ژٕ کَتہِ گژھکھ اور گرمہٕ تہٕ کرٛایہِ منٛز۔ گوٚبری، ژےٚ مےٚ وَنے کیٛاہ تام۔ وَلہ ٹاٹھا، دوٚپمَے نا کینٛہہ نہ چھُنہٕ پَرواے، کَرو وۄنۍ مَشوَرٕ۔ ناے تہٕ گوٚبری، یہِ اوس عبدالغفار آمُت أمِس غلام دِنَس منٛز، یُس تٔمِس سُہ بوے چھُ لۄکُٹ ہیوٗ۔ ژٕ کیٛاہ چھَکھ وَنان؟ ہتا ٹاٹھا، کیٛاہ گوٚوُے ژےٚ؟ تہٕ سُہ ہا کَتہِ کوٗر، بہٕ کَتہِ کوٗر، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ شاید سُے میٛانہِ خٲطرٕ وَتھِ۔ ناے تہٕ گوٚبری، آسُن چھُکھ نا؟ اللہ تعالیٰ نے بجا چھِ کٔرمٕتۍ۔ تہٕ ٹاٹھیو، تہٕ ژھۄپہٕ کر، مےٚ آسہِ نہٕ زانٛہہ کٔرمٕژ ژےٚ سۭتۍ لڑٲے۔ ہتا ٹاٹھیا، مغزا گٔے مےٚ خراب، وَنان کۄمہ کَتھٕ چھُکھ ژٕ؟ آز تام نہ آسہِ مےٚ زانٛہہ ژےٚ سۭتۍ تھدِ کٔرمٕژ کَتھ، مگر آز چھُکھ ژٕ، آز چھَس بہٕ دَپان بہٕ کَرٕ ہا وۄنۍ لڑٲے ژےٚ سۭتۍ۔ ناے گوٚبری، اللہ تعالیٰ نے بجا چھِ کٔرمٕتۍ، مِکسر چھُکھ، خام چھُکھ، پٮ۪ٹھٕ چھُ بوٚڑ وۄستہٕ، تِمن ہے موہنی 10-15 چھِ آسان پکان۔ تہٕ ٹاٹھیا، تَمیُک مطلب کیٛاہ گوٚو؟ وۄستہٕ شبیٖر، عبدالغفار، ناے تہٕ ژےٚ بجا گژھکھ تتہِ۔ ہے، تَمیُک مطلب کیٛاہ گوٚو ٹاٹھیا؟ ژےٚ چھُکھ ژھانٛڈُن کُنُے تاوَن۔ ہے گوٚبری، وَدُن نہ چھُنہٕ۔ اَکھتُے وَنے مےٚ ژےٚ، اگر ژےٚ پانہٕ کانٛہہ نظرِ تَل چھی، ژٕ چھَکھ میٛٲنۍ کوٗر، ژےٚ نَے آسی نہٕ نظرِ تَل کانٛہہ۔ ٹاٹھیا، ژھُنہٕ بَلاے، مہ کر یِم کَتھٕ۔ وَلہ وٕچھو، کینٛہہ نہ چھُنہٕ، پیارٕ، وٕنۍ کَم ناوٕ گٔے نیٖرِتھ۔ پیارٕ 5-10 دۄہ، کینٛہہ نہ چھُنہٕ۔ ہے، مےٚ وَنے گوٚبری، سُہ غلام محمد اوس اَصٕل لٔڑکہٕ۔ اَدٕ ٹاٹھیا، کینٛہہ نہ چھُنہٕ پَرواے، وَلہ وٕچھو، بیٚہہ ژٕ، بہٕ کَرے بَتٕچ تیٲری۔ ناے تہٕ گوٚبری، مےٚ وَنے سُہ چھُ غلام محمد اَصٕل لٔڑکہٕ، تہٕ وَلہٕ وۄنۍ ییٚلہِ پَنٕنۍ مرضی چھے، چلو تہٕ اَژ اَندَر تہٕ نِیِو اوٗرۍ، ہاں۔ واے خۄداے، سخ پریشٲنی گٔیَم۔ وَنیمَس، أمِس غلام احمدَس سۭتۍ کَرو، أمِس ہا چھِ مِکسر پَنُن، کِہیٖنۍ مونُن نہٕ۔ میٛانہِ خۄدایا، سارے کورِ کٔرۍزٮ۪کھ بَجا، تِہِنٛدے پَس کٔرۍتَن میٛٲنۍ یہِ تہِ۔ سخ پریشان چھُس، وۄنۍ وٕچھو پانَے کیٛاہ کَرٕ بہٕ۔ پانہ کر سا تانۍ نِندرِ پارا۔ پانہ، وۄنۍ آوُس بہٕ تنٛگ۔ تمام ژوٚٹ مےٚ یپٲرۍ۔ سکوٗنٕے چھُنہٕ کُنہِ جایہِ لگان۔ وۄنۍ تھوٚکُس بہٕ۔ سِگریٹ تہِ چیوٚو۔ مگر کرٕ تہِ بہٕ کیٛاہ؟ ہُہ کریٚم فون، تٔمِس کُس جواب ونہٕ بہٕ وۄنۍ؟ ہیلو۔ ہیلو۔ وَن۔ ٹھیٖک چھُکھٕ؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ کَتہِ چھُکھ؟ کیٛاہ چھُکھ کران؟ بہٕ اوسُس ییٚتی گرِ نِشی اوسُس۔ اچھا ٹھیٖک، کیٛاہ کریوتھ ژےٚ پَتہٕ؟ مےٚ وَنیو ٹٲٹھِس تہٕ ٹٲٹھۍ دوٚپ کینٛہہ چھُنہٕ پَرواے تہٕ بہٕ گژھٕ، 1-2 دۄہ لَگَن، آوٕریٛار اوس تھوڑا تہٕ کینٛہہ چھُنہٕ پَرواے، بہٕ سوزَن سُہ۔ ژٕ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ، بہٕ سوزَن سُہ، بہٕ نیرٕ نہٕ بے وفا۔ اَدٕ ٹھیٖک حظ چھُ، بَتہٕ کھیوٚو تہٕ پانہٕ چھُکھٕ ٹھیٖک بیٚیہِ؟ بَتہٕ پھوٚلہ کھیوٚو مےٚ، بہٕ اوسُس یَپٲرۍ نٮ۪بَر کُن درٛایوس چَکرَس۔ اچھا ٹھیٖک، وۄنۍ کَتٮ۪ن چھُکھ، گَرے چھُکھ کِنہٕ نٮ۪برٕے؟ بہٕ چھُس گَرے، بہٕ اوسُس گَرے۔ اچھا اچھا ٹھیٖک۔ مہ ہےٚ ژٕ ٹٮ۪نشَن کِہیٖنۍ، بہٕ کَرٕ پانَے سورُے، مہ ہےٚ ٹٮ۪نشَن۔ اَدٕ مےٚ چھُ بروسہٕ ژےٚ پٮ۪ٹھ لَگہِ۔ بہٕ سوزناوَن کانٛہہ نَتہٕ کانٛہہ سوزناوَن بہٕ اورٕ۔ اَدٕ اَدٕ ووٚمید زُو۔ اَدٕ سا بیٚہہ خۄدایَس حوالہٕ۔ خۄدایا، وۄنۍ گوٚژھ ٹوٹھ مانُن۔ اگر نہٕ ٹٲٹھۍ مون، بہٕ گژھٕ سیوٚد پاگل پَتہٕ۔ پان بہتر چھُ ٹٲٹھِس وٕنکٮ۪س کھۄر وۄر رَٹٕنۍ، کُنہِ پٲٹھۍ چھُ کانٛہہ سوزُن تور۔ نَتہٕ اگر بال کانٛہہ گوٚو، یہِ کیٛاہ بہٕ کھیٚیہِ زہرِ کھالہِ پان مَٹہِ۔ چھا پانہ بہٕ گژھٕ گۄڈٕ ٹٲٹھسٕے نِش۔